ووٚن پیٖران اے رہانہِ نا تہِ بشیر نذیر رسولِ أمین۔ ووٚن پیٖران اے رہانہِ نا تہِ بشیر نذیر رسولِ أمین۔ اگر نہٕ تۄہہِ تکلیف گژھِ، نزدیٖک پہن یِمو، تعظیٖم رچھو یتھ مجلس، امیُک تاجدار چھُ امام زمان علیہ السلام تہٕ وسلام۔ اکھ صلوات پرو۔ ہم پرٛٮ۪تھ أمِس رس بدل بیانِ جنتُک بیتاب۔ صلوات۔ اتہِ پیٖرو خِراد واسن من ان یوصى۔ ؤنِو بیانِ کارِ بیان۔ صلوات۔ ہمس پرٛٮ۪تھ أمِس رس بدل بیانِ جنتُک بیتاب۔ یُس ذِکرِ حضرت علی علیہ السلام کرِ، ذِکرِ پیغمبر کرِ، نعت خوٲنی کرِ، خۄداے دی تٔمِس جنتن منٛز یِم قصرٕ چھِ، اَمہِ جنتہٕ بدل دِیَس اکھ قصر یُس کرِ ذِکرِ جنابِ امیر المومنین علیہ الصلوۃ۔ یہِ چھُ ووٚنمُت مضموٗنہِ مجلس وٲلۍ، چھُ مُزیٖن ذٲکرن ذِکرن کرُن مدحِ شاہ، یعنی کہِ یتھ مجلس منٛز نہٕ ذِکرِ علی کرنہٕ، سۄ چھَنہٕ مجلس، یعنی کہِ شان جناب امیر المومنین۔ پٔرِو بیٛاکھ صلوات۔ ہٮ۪موس پرٛتھمِس رس بدل بیانِ جنتُک بیتاب۔ صلوات۔ اکھ قصر دی پروردگار أمِس، یُس ذِکرِ جناب امیر المومنین، ہٮ۪مس پرٛٮ۪تھ مصرس بدل جنتُک بیان۔ یعنی یِم جنتن منٛز قصر چھِ، یِم ہسا ہٮ۪مہٕ بہٕ ییٚلہِ بہٕ نعت جناب رسول خدا صلی اللہ علیہ وسلم پرٕ، بیٚیہِ ییٚلہِ بہٕ نعت جناب امیر المومنین پرٕ۔ بیٛاکھ صلوات۔ بہٕ صفت کر کیٛاہ شوٗبہِ یوسف تِہُنٛد غۄلامہِ کٔمی۔ صلوات۔ بہٕ صفت کر کیٛاہ شوٗبہِ یوسف تِہُنٛد غۄلامہِ کٔمی۔ صلوات۔ اتہِ پیٖرو خِرد وأحسن من أن يوصف۔ ؤنِو بیانے کر بیان۔ صلوات۔ ادٕ کیٛاہ وَنہِ مےٚ ہیوٗ کُنٛد فہم، ؤنِو زبانے ییٚمہِ کاجہِ۔ ادٕ کیٛاہ وَنہِ مےٚ ہیوٗ کُنٛد فہم زبانے ییٚمہِ کاجہِ۔ یُتھ حُسن بخشمُت خدایَن پیغمبرس، شوٗبہِ ہا یوٗسف تِہُنٛدُے غلامِ کمیٖنہ۔ مگر یورٕ کُس اوس بیٛاکھ خوٗبصوٗرت؟ حضرت یوٗسف علیہ السلام تہِ اوس۔ یعنی کہِ تٔمِس تہِ گٔے خریٖدٲری، گٔیَس نا؟ حضرت یوٗسفس تہِ گٔے خریٖدٲری۔ وٕچھ کِتھ پٲٹھۍ چھُ مُصنِفن ووٚنمُت خریٖدٲری، کربلا تام چھَنہٕ واتنٲومٕژ یہِ خریٖدٲری۔ یعنی کہِ حضرت یوٗسف تہِ آو مٔلۍ ہٮ۪نہٕ۔ حضرت یوٗسف علیہ السلامس اوس یوٗت حُسن کہِ سٲری غلام ییٚلہِ تٔمِس أمۍ مالکن خریٖدٲری کٔر، یعنی کہِ یہِ کٕنن بہٕ، تمام یِم تس بٕتھِ کنہِ ٲسۍ، تمام ٲسۍ ہٮ۪نہٕ خٲطرٕ تیار أمِس۔ کس؟ حضرت یوٗسف علیہ السلام۔ تہٕ ہٮ۪نہٕ خٲطرٕ ٲسۍ تمام تیار حضرت یوٗسف علیہ السلام۔ مگر ذٲکِر ونان، ادٕ کیٛاہ کرِ مےٚ ہیوٗ کُنٛد فہم ییٚمہِ کجہِ زبانہٕ؟ یعنی مےٚ چھَنہٕ سۄ زبانٕے، مگر أسۍ وٕچھو پیغمبر سُنٛد حُسن کوٗتاہ اوس۔ سٲری ٲسۍ، یعنی کہِ سُہ چھُ حبیٖب، پیغمبر چھُ حبیٖب پاک پروردگار سُنٛد، ییٚمہِ سۭتۍ خۄدایَن تٔمِس ووٚن، "وَلہٕ کر معراج۔" حضرت ابراہیم اوس دس بُدا، خۄدایا، بہٕ کرٕ ہا یِمن آسمانن ہٕنٛز سیر، مگر یہِ شرف کس میوٗل؟ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ اکھ صلوات۔ ادٕ کیٛاہ وَنہِ مےٚ ہیوٗ کُنٛد فہم، ؤنِو زبانے، ییٚمہِ کجہِ صلوات۔ یُتھ حُسن پیغمبرس، مگر حضرت یوسف علیہ السلام تہٕ وسلامس تہِ گٔے خریٖدٲری، تس تہِ ٲسۍ ہٮ۪نہٕ خٲطرٕ واریاہ، مگر أسۍ وٕچھو پیغمبرس کوٗت حُسن اوس، یُس حبیب چھُ پاک پروردگار سُنٛد، محبوب چھُ خداے سُنٛد۔ محبوب تس محبوب سُنٛد یوسف، تس محبوب سُنٛد یوسف۔ صلوات پرو۔ اگر تُہۍ نزدیٖک نزدیٖک ترٛےٚ چھِ، تھٲیِو، پٔکِو نزدیٖک نزدیٖک پہن۔ پٔکِو حظ، تھٲیِو پننِس مولاہس تعظیٖم، وَلہٕ حظ کینٛہہ نہ حظ چھُ۔ ٹھیٖک کرو، ذٲکِر صٲبا کھس برونٛہہ پہن، بلایا لگے۔ محبوب تس محبوب سُنٛد یوسف، تس محبوب سُنٛد یوسف۔ صلوات۔ ؤنِو، ہرگاہ وٕچھِ ہے حُسن و جمالو، ہرگاہ وٕچھِ ہے حُسن و جمالو۔ صلوات۔ محبوب بے اختیار حاشا للہ، بے اختیار حاشا للہ۔ صلوات۔ ژور چھِو دِوان۔ تُہۍ چھِو ژور دِوان۔ پٔرِو بیٛاکھ صلوات۔ بے اختیار حاشا للہ۔ آیہِ نا ترٛےٚ؟ بے اختیار حاشا للہ۔ ؤنِو سٲری، ما ہذا بشرا کرِ ہے مقالو، ما ہذا بشرا۔ صلوات۔ تس محبوب سُنٛد یُس یُتھُے یہِ گوٚو حضرت جناب رسول خدا صلی اللہ علیہ، یُتھ یہِ خوٗبصوٗرت خداے سُنٛد حبیب، بے اختیار حاشا للہ۔ ییٚمہِ ساتہٕ حضرت یوسف علیہ السلام تہٕ وسلام، زلیخا ٲس ونان، حضرت یوسف علیہ السلام تہٕ وسلام چھُ واریاہ خوٗبصوٗرت۔ ییٚلہِ نہٕ کٕہٕنۍ چھُ یقیٖن کران، یہِ اوس لۄکُٹ بچہٕ، واریاہ خوٗبصوٗرت۔ أمۍ أنۍ تمام یِم مصرٕچہِ زنانہٕ، تِمن دیُتُن سارنٕے اکھ اکھ ژوٗنٛٹھ، بیٚیہِ دیُتنکھ اکھ اکھ شراپٕچ۔ کینٛہہ ٹایم گوٚو، حضرت یوسف علیہ السلام تہٕ وسلامس چھُ یِمو مٔنٛزۍ امہِ گُزرُن، یِم مستورات چھِ، یِم چھِ سایڈس۔ زلیخا دیُت، کیازِ أمِس اوس یقیٖن کران کٕہٕنۍ کہِ ژٕ چھکھ ونان حضرت یوسف علیہ السلام چھُ یُتھ خوٗبصوٗرت۔ اکھ اکھ ژوٗنٛٹھ تہٕ اکھ اکھ شراپٕچ دیُتُکھ، پیوٚو امے وتہِ حضرت یوسف علیہ السلام تہٕ وسلامس گُزرُن۔ یِم چھِ تراوان نظر حضرت یوسف علیہ السلام تہٕ وسلامس بٕتھِس کُن، یہِ اوس واریاہ خوٗبصوٗرت۔ یِمو مصرٕچ یِم زنان چھِ، مگر حضرت یوسف علیہ السلام تہٕ وسلامن تُل نہٕ پنُن سرِ مُبارک تھوٚد، یہِ اوس بۄن کُن نظر تھٲیِتھ۔ یُتھُے گُزریو حضرت یوسف علیہ السلام تہٕ وسلام، ہُمن چھُ پتہ أسۍ چھِ ذٔریعہٕ ژوٗنٛٹھٕے نِکراوان، تِمو آسہٕ پننہِ اونٛگجہِ قطرہ۔ یعنی کہِ حضرت زلیخاہن دیُت اتٮ۪ن ثٲبت کٔرِتھ کہِ حضرت یوسف علیہ السلام تہٕ وسلام کوٗتاہ خوٗبصوٗرت۔ پتہٕ ییٚلہِ حضرت یوسف اکہِ دروازٕ ژاو، بیٚیہِ دروازٕ درٛاو، یِمن پیٚیہِ پننٮ۪ن یِمن اتھن کُن نظر، یِمو آسہٕ پننہِ اونٛگجہِ ژچمٕژ۔ مگر حضرت یوسف علیہ السلام تہٕ وسلام چھُنہٕ سرِ مُبارک تھوٚد تُلان، بلکہِ حضرت یوسف علیہ السلام تہٕ وسلامس چھُ پنُن سرِ مُبارک بۄنٕے۔ پٔرِو اکھ صلوات۔ نیرِ ہے نَے یوسف زانٛہہ۔ اگرے تگہِ وۄنۍ ونُن، ؤنِو چاہ۔ آز چاہ۔ صلوات۔ کرِہس نَے تعلیٖم نامہِ شاہ۔ سیوٚدُے پاکے لا پاکے صلوات۔ حضرت یوسف علیہ السلام تہٕ وسلام ییٚلہِ پننیو بایو اتھ چاہس منٛز ترٛوو، واریاہ اذیت دِتُکھ حضرت یوسفس، مُصیبت کٔرِکھ حضرت یوسف علیہ السلام تہٕ وسلامس، تہٕ حضرت یوسف علیہ السلام دِتُکھ أتھۍ چاہس منٛز۔ وٕچھِو اہل بیتن کوٗتاہ مقام چھُ۔ حضرت یوسف علیہ السلام تہٕ وسلام ہیوٚت نامہِ جناب امیر، امہِ منٛز میٖج کامیٲبی حضرت یوسف علیہ السلام تہٕ وسلام۔ اکھ صلوات۔ اکھ صلوات پرو۔ کرِہس نَے تعلیٖم۔ سیوٚدُے پاکے الہ، پاکے الہ۔ لوٚبُن تیٚلہِ نجات ناوٕ تِہنٛدِ، دب درٛاو چاہ منٛزٕ درٛاو۔ صلوات۔ دۄہس تیٚلہِ گِرداب یِرٕ گٔیہِ ناو۔ دۄہس تیٚلہِ گِرداب یِرٕ گٔیہِ ناو۔ نجات لوٚبُن ییٚلہِ ہیوٚتُن شاہ سُنٛد ناو۔ نجات لوٚبُن ییٚلہِ ہیوٚتُن شاہ سُنٛد ناو۔ تارس تارس ساقی کوثر علی، علی حل مشکل علی۔ علی۔ بر شان محمد و آل محمد بلند صلوات۔ حضرت یوسف علیہ السلام تہٕ والسلام تہِ ہیوٚت أتی نامِ جناب امیر المومنین، یُس مشکل کشا چھُ امیر المومنین، تہٕ امہِ منٛز گٔے کامیٲبی حضرت یوسف علیہ السلام تہٕ والسلامس۔ مگر گژھُن کوٚت چھُ حضرت یوسف؟ کیازِ خۄداے چھُ ازلے، یعنی یس سُہ عزت دِیہِ، تس تہِ نِیہِ نہٕ، یس تہِ دِیہِ، تس تہِ دِیہِ نہٕ کٕہٕنۍ۔ حضرت یوسف علیہ السلام تہٕ والسلامس چھُ وۄنۍ مصر گژھُن۔ یعنی کہِ یِم حضرت یعقوبس یِم فرزند ٲسۍ، یِم ٲسۍ دپان، أسۍ کرون حضرت یوسف بابس نِش دوٗر، محبت گژھِ، مگر تتھ گوٚو تبدیلی، سُہ بڑیو زیادٕ محبت۔ یِمو دپیو، أسۍ کٕنون غلام، مگر سُہ بنیو مصرُک بادشاہ حضرت یوسف علیہ السلام۔ اکھ صلوات پرو۔ تُہۍ نزدیٖک نزدیٖک ون تعظیٖم۔ محبو ٲسۍ تہٕ محبوس عزیز، سپُن وٲلی تہٕ پادشاہ، سپُن وٲلی تہٕ ؤنِو سٲری، شہرِ مصرس منٛز تِہنٛدی ولایے، شہرِ مصرس منٛز تِہنٛدی۔ صلوات۔ اگرے نہٕ بہٕ استاد چھُس، مگر سٹیرنگ چھِ رَژھ کھنٛڈ مےٚ، تُہۍ روٗزِو تابع۔ تُہۍ کتٮ۪ن چھُ زیچھر دیُن، کتٮ۪ن چھُ ژھۄچر دیُن، پٔرِو اکھ صلوات۔ چھِ لیکھان ٲسۍ تہٕ محبوس عزیز، سپُن وٲلی تہٕ پادشاہ، سپُن وٲلی سٲری ٲسۍ برزبان، شہرِ مصرس منٛز تِہنٛدی ولایے، شہرِ مصرس منٛز تِہنٛدی صلوات۔ شہرِ مصرس منٛز تِہنٛدی ولایے، یعنی أمۍ ہیوٚت نامِ جناب امیر المومنین، أمِس میٖج کامیٲبی۔ کتہِ؟ کتہِ حض میٖجِس؟ مصرس منٛز بنیو پادشاہ حضرت یوسف علیہ السلام۔ تہٕ ییٚلہِ پننیو بایو اتھ چاہس منٛز، مگر یُتھُے حضرت یوسف اتھ چاہس منٛز ترٛووُکھ، تھوڑا پٔکِو تُہۍ نزدیٖک پہن اتی، اگر تُہۍ ؤنِو تہِ، مگر آواز سۭتۍ آواز رلٲوِتھ۔ یُتھُے حضرت یوسف علیہ السلام اتھ چاہس منٛز ترٛووُکھ، یِم تہِ گٔے نہٕ گرٕ کینٛہہ۔ یِم روٗدۍ أتھۍ چاہس نزدیٖک أکِس جایہِ ژھایہِ۔ دوٚپُکھ، أسۍ وٕچھو حضرت یوسف علیہ السلام تہٕ وسلامس ما کھالہِ ییٚمہِ چاہہِ منٛز۔ کیٛاہ کوٚر یِمو بایو؟ یِمو حضرت یوسف علیہ السلام اَتھ چاہس منٛز لوے۔ ٲسۍ کھوژان ییٚمہِ منٛز کھارٮ۪س ما، ٲسۍ کھوژان کھارٮ۪س ما ییٚمہِ منٛز صلوات۔ پیٲرِو، پیٲرِو پانہٕ۔ ٲسۍ کھوژان، ؤنِو کھارٮ۪س ما ٲسۍ کھوژان، یعنی کہ حضرت یوسف علیہ السلام اتھ چاہس منٛز ترٛووُکھ، یِم روٗدۍ أتھی ژھایہِ۔ دوٚپُکھ، أسۍ وٕچھو حضرت یوسف علیہ السلام تہٕ وسلامس ما کھالہِ امہِ چاہہِ منٛز کانٛہہ۔ ٲسۍ کھوژان کھارٮ۪س ما ییٚمہِ چاہہِ منٛز کانٛہہ راتس مقام کرن تٔتھۍ جایہِ، راتس مقام کرن تٔتھۍ جایہِ۔ یِم روٗدۍ راتس أتھی، گرٕ تہِ گٔے نہٕ کِہیٖنۍ۔ پننِس بابس کُس جواب دِن؟ یِم روٗدۍ أتھی، دوٚپُکھ، یپٲرۍ چھُ کاروانا، ما یی کانٛہہ تہٕ تِم کھالن أمِس، مگر وٕچھان ٲسۍ کھالہِ سا کانٛہہ یا کِنہٕ أتھۍ چھِ تھاوان حضرت یوسف علیہ السلام تہٕ وسلامس۔ یوٚت کال نہٕ راتھ تہِ مۄکلے۔ اپٲرۍ آو کاروان۔ یِمن چھُ سٮ۪ٹھاہ تریشہِ ہُنٛد القیاس۔ کیازِ؟ أمِس چھُنہ نامِ امیر المومنین ہیوٚتمُت چاہسٕے منٛز۔ أمِس چھِ کامیٲبی، أمِس چھُ مصرُک بادشاہ بنُن۔ چھِ لیکھان پھوٚل ییٚلہِ گاش تہٕ مصرُک توٚتُے ووت کاروانا، مصرُک توٚتُے ووت سٲری ؤنۍ زِ ژھانٛڈان آب چاہس پٮ۪ٹھ آیے، ژھانٛڈان آب چاہس پٮ۪ٹھ صلوات۔ بوٗزتو پھوٚل ییٚلہِ گاش تہٕ مصرُک توٚتُے ووت کاروانا، مصرُک توٚتُے ووت ژھانٛڈان آب چاہس پٮ۪ٹھ آیے، ژھانٛڈان آب چاہس صلوات۔ ییٚلہِ گاش پھوٚل، اورٕ آو اکھ کاروان، مصرُک کاروان۔ یِمن اوس زیُٹھ، تٔمِس اوس ناو مالک۔ یِمن ٲسۍ کینٛہہ بوٗزتو، پھوٚل ییٚلہِ گاش تہٕ مصرُک توٚتُے ووت کاروانا، مصرُک توٚتُے ووت۔ ژھانٛڈان آب، چاہس پٮ۪ٹھ آیے ژھانٛڈان۔ یُس یِمن زیُٹھ اوس، أمِس اوس ناو مالک۔ یِمو کوٚر قیام أتھۍ جایہِ، یتھ جایہِ چاہ چھُ، یتھ چاہس منٛز حضرت یوسف علیہ السلام تہٕ والسلام چھُ۔ دوٚپنس، سٮ۪ٹھاہ حض لٔج تریش، نزدیٖک چھُ چاہ، أتھۍ چاہس منٛز چھُ حضرت یوسف علیہ السلام تہٕ والسلام۔ مالک ووٚتھ یِمن، گُرٮ۪ن چھِ تریش لٔجمٕژ، یِم أمِس سۭتۍ بُزرگ چھِ، یِمن چھِ تریش لٔجمٕژ، پیٖرِ مرد چھِ۔ دوٚپنس، مالک، سٮ۪ٹھاہ تریشہِ ہُنٛد الہٕ قیاس چھُ، سیٚکہِ مٲدان، گرمی ہٕنٛز تمازت، تریش حض گٔژھِ۔ یعنی کہِ واریاہن گوٚو گاش تہِ اتھ قٲفلس منٛز، ییٚلہِ نہٕ تریشی بنے۔ دوٚپنکھ، نزدیٖکھٕے چھُ چاہ، أتھۍ چاہس منٛز سا کھالو آب۔ مالک چھُنہٕ یِمن اجازتھٕے دِوان اوٚتتھ چاہس نِش گژھنس۔ دوٚپنس، مالک، چاہس چھِ تریش کیازِ؟ اتٮ۪ن انو تریش۔ دوٚپنکھ، ییٚمہِ وتہِ چھُ مےٚ واریاہ لٹہِ گُزر گوٚمُت، اتھ چاہس چھنہٕ بہتریٖن تریش، نُنہٕ منٛز چھُ، کٲشِر پٲٹھۍ نُنہٕ منٛز چھُ۔ مسا أنِو سا تریش اتٮ۪تھ۔ أمِس اوس بیٛاکھ غلام، أمِس اوس ناو یکلوٗس، بڑٕ ظٲلِم اوس۔ یِم گٔے، دوٚپُکھ، توتہِ ترٛاوو اتھ منٛز ڈول، یہِ دلو، أسۍ کھالو امہِ منٛز تریش۔ دوٚپنکھ، نہ، فٲیدٕ چھُنہٕ کانٛہہ۔ نزدیٖک ییٚلہِ اوٚتن وٲتۍ، یِمو ترٛوو اتھ منٛز یہِ ڈول تہٕ اتھ منٛز کھوٚر یِمو آب۔ گۄڈٕنیُک دام روٚٹ یکلوٗسن، أمۍ چوٚو، یہِ چھُ کران، "مالک، مالک، مالک"، کرٛٮ۪کہٕ ناد لوگ أمۍ۔ دوٚپنس، "مالک، تُہۍ کیٛاہ ٲسِو وَنان، یتھ چھَنہٕ ڈول اتھ منٛز، یہِ دلو؟" اورٕ کھوٚت حضرت یوسف علیہ السلام تہٕ والسلام۔ اکھ صلوات۔ اللهم صل على عادل حضور۔ وۄنۍ ترٛووُکھ دوٚیمہِ لٹہِ، أڑۍ کٔرِکھ سیراب، أڑۍ چھِ وُنہِ۔ کِتھ پٲٹھۍ ترٛووُکھ یہِ دلو اتھ منٛز؟ بوٗزتو، ترٛووُکھ دلو تہٕ کھوٚت بُرجہِ ٲبی منٛز آفتابا، بُرجہِ ٲبی منٛز۔ صلوات۔ بوٗزتو، ترٛووُکھ دلو تہٕ کھوٚت بُرجہِ ٲبی منٛز۔ ؤنِو سٲری، ماہی سیمائے حضرت یوسف، ماہی سیمائے۔ صلوات۔ یُتھُے دوٚیمہِ لٹہِ یہِ ڈول اتھ دلو اتھ منٛز ترٛووُکھ، امہِ منٛز کھوٚت وۄنۍ حضرت یوسف علیہ السلام۔ لمان چھُ یکلوٗس۔ نزدیٖک ییٚلہِ چاہس نزدیٖکٕے ووت، یِمو کوٚر أتی قیامت۔ یہِ ڈول کھولُکھ نہٕ برابر ہیوٚر۔ تعجب کوٚر مالکن تہِ بیٚیہِ یکلوٗسن۔ دوٚپُن، "ہے، وُنیُک تام چھُنہٕ یُتھ خوٗبصوٗرت بچہٕ وُچھمُت۔" آیہِ نا اوٚتام نِش کانٛہہ، سُہ چھےٚ مِصرٕچ یِمو زنانو، یہِ آیہِ یَتھ۔ یوسف علیہ السلام والسلام سُنٛد ناو اُمجہِ ژچہِ۔ یعنی کہِ پیغمبر چھُ خۄداے سُنٛد حبیب۔ تیُتھ نوٗر۔ مگر یِمو ییٚلہِ یہِ بچہِ وُچھ، اَڑوَتے رُکٲو یِمو یہِ راز ریسمان۔ دوٚپُکھ، یُتھ خوٗبصوٗرت بچہِ، یُتھُے ہیوٚر کھوڑُکھ، حضرت یوسف علیہ السلام ییٚلہِ ہیوٚر کھوڑُکھ، دوٚپنس، ژٕ کِتھ پٲٹھۍ چھُکھ یتھ چاہس منٛز؟ حضرت یوسف چھُنہٕ کِہیٖنۍ یِمن ونان۔ اما نعوذ باللہ، پیغمبر ما ونہِ اپُز؟ تانۍ پیٚیہِ نظر، یِم حضرت یوسف علیہ السلام تہٕ وسلامس بٲے ٲسۍ ژھایہِ روٗدمٕتۍ، أمِس کُس کھارِ، اورٕ کُس کاروان یہِ تہٕ یہِ کٕنون أسۍ۔ یِم آیہِ دوران دوران۔ یِمو دوٚپُکھ، أسۍ گژھو حضرت یوسف کھوڑُکھ امہِ چاہہ منٛز، سٲنِس رازس گژھِ نہٕ فاش گژھُن۔ مگر حضرت یوسف علیہ السلام تہٕ وسلام یِم آیہِ نزدیٖک، دوٚپنس، تُہۍ کوٚت چھِو نِوان؟ یہِ چھُ سون غلام، بدخوس، نعوذ باللہ، غلام، أمۍ کٔر نہٕ سٲنۍ اطاعت کِہیٖنۍ۔ مالکن پرُژھ حضرت یوسف علیہ السلام، دوٚپنس، نوٚم کیٛاہ چھِ ونان؟ چھِ ونان، سون غلام۔ حضرت یوسف علیہ السلام تہٕ وسلام چھِ ونان، یِم چھِ میٲنۍ صاحب اختیار، یعنی یِمن حض چھُ مےٚ پٮ۪ٹھ اختیار۔ بیٚیہِ ووٚنہس، یہِ غلام چھُنہٕ اورٕ سون۔ دوٚپنس، یہِ کیٛاہ ییٚتٮ۪ن، یہِ کیٛاہ اوس ییٚتٮ۪ن؟ دوٚپنس، سون غلام، أمۍ کٔر نہٕ سٲنۍ اطاعت، أمۍ کٔر نہٕ سٲنۍ اطاعت۔ بیٚیہِ پرُژھ مالکن حضرت یوسف علیہ السلام تہٕ وسلامس، دوٚپنس، اے یوسف، نوٚم کیٛاہ چھِ ونان؟ دوٚپنس، نوٚم چھِ میٲنۍ صاحب اختیار۔ دوٚپنس، وۄنۍ حض چھُ اَسہِ کٕنُن، قۭمتھ کیٛاہ کوٚرُکھ مُقرر؟ تہٕ یہِ مالکن دیُت یِمن یہِ قۭمتھ یِہنٛدٮ۪ن باین، مگر أمِس تھووُکھ اَتھ سۭتۍ اکھ شرط۔ دوٚپنس، حضرت یوسف علیہ السلام تہٕ وسلام گژھِ نہٕ زانٛہہ رُخ کرُن ماہِ کیان کُن، تیوٗت نیٖزٮ۪ن دوٗر، ماہِ کیان کُن گژھِ نہٕ واپس حضرت یوسف علیہ السلام تہٕ وسلام یُن کینٛہہ۔ یہِ تھووُکھ مالکس شرط، کٔرٕکھ أمِس، بیٚیہِ کوٚرہس یہِ شرط، حضرت یوسف علیہ السلام تہٕ وسلامس کٔر زنجیٖر تہٕ زولان، زولان کٔرِتھ نیٖزٮ۪ن ییٚمہِ شہرٕ دوٗر، یور گژھِ نہٕ واپس یُن حضرت یوسف علیہ السلام۔ یعنی کہِ تیوٗت کوٚرُکھ ظُلم حضرت یوسف علیہ السلام تہٕ وسلامس۔ کٔرٕکھ ریسمان، زنجیٖر تہٕ زولان حضرت یوسف علیہ السلام تہٕ وسلامس۔ یکلوسس کوٚر، مالکن کوٚر یہِ یکلوسس حوالہٕ۔ دوٚپنس، حضرت یوسف گژھِ نہٕ ژےٚ راوُن، تیٚلہِ چھُکھ سزہُک مستحق۔ بہٕ کرے ژےٚ سزا اگرے ژےٚ حضرت یوسف رایی۔ مگر پتھ پتھ چھُ نظر دِوان، حضرت یوسف علیہ السلام یِمن پننٮ۪ن باین چھُ وٕچھان۔ یکلوسن پرُژھ أمِس، دوٚپنس، ژٕ کیازِ چھُکھ پتھ کُن نظر دِوان؟ دوٚپُن، خۄداے کٔرِنۍ یِمن پٮ۪ٹھ رحم۔ بیٚیہِ تہِ دِژ نظر، بیٚیہِ تہِ پرُژھُس یکلوسن، اے یوسف، ژٕ کیازِ بیٚیہِ دِوان پتھ کُن نظر؟ دوٚپنس، خۄداے کٔرِنۍ یِمن پٮ۪ٹھ رحم، خۄداے میون گژھِ یِمن پٮ۪ٹھ رحم کرُن۔ مگر کِتھ پٲٹھۍ نیوٗکھ حضرت یوسف علیہ السلام تہٕ وسلام؟ محبو، ادٕ ییٚلہِ نیوٗکھ سُہ ماہِ مُنیٖر، ادٕ ییٚلہِ نیوٗکھ سُہ ماہِ پٔرِو صلوات۔ تابع حضور آسہِ۔ ادٕ ییٚلہِ نیوٗکھ سُہ ماہِ مُنیٖر، ادٕ ییٚلہِ نیوٗکھ سُہ ماہِ مُنیٖر۔ ؤنِو کٔرِتھ زنجیٖر تہٕ رتھ ریسمانُک کٔرِتھ زنجیٖر رتھ رتھ ریسمان کٔرِتھ نیوٗکھ حضرت یوسف۔ کوٗتاہ ظُلُم کوٚرُکھ حضرت یوسف علیہ السلام، کوٗتاہ رنجنووُکھ حضرت یوسف علیہ السلام۔ مگر حوالہٕ کس کوٚرُکھ؟ بوٗزتو، تھووہس رٲچھ غلاما یکلوس، تھووہس رٲچھ غلام۔ پٔتِم ہن کٔروس، پٔتِم ہن کٔروس، پٔرِو اکھ صلوات۔ تھووہس رٲچھ غلاما یکلوس، تھووہس رٲچھ غلاما پٔرِو صلوات۔ تَل سا یہِ فین تھاو سا بنٛد، یہِ فین تھاو بنٛد۔ تھووہس رٲچھ غلاما یکلوس، تھووہس رٲچھ غلام یکلوس۔ بہٕ چھُسو تۄہہِ ٲسس منٛز ترٛاوان مرثی، ٲسس منٛز چھُسو ترٛاوان۔ تھووہس رٲچھ غلاما یکلوس۔ مولا سٕنٛز رٔچھِ اورے کٕہٕنۍ ؤنِتھ، کٕہٕنۍ ؤنِتھ۔ تھووہس رٲچھ غلاما یکلوس، تھووہس رٲچھ غلام یکلوس۔ آوا؟ پٔرِو صلوات۔ تھووہس رٲچھ غلاما یکلوس، تھووہس رٲچھ غلام یکلوس۔ ؤنِو سٲری، بدخواہ منحوس اوس بے آرو، بدخواہ۔ زنجیر تہٕ زولان آیہِ کرنہٕ حضرت یوسف علیہ السلام تہٕ والسلامس۔ کوٚرُکھ حوالہٕ أمۍ سٕے یکلوسس۔ مالکن ووٚن أمِس، حضرت یوسف راے سزا دِمے، سزہُک چھُکھ مستحق، مگر پکناوان چھُ حضرت یوسف علیہ السلام تہٕ والسلامس۔ أتھۍ ییٚلہِ أسۍ سفرس پکناوان چھِ حضرت یوسف علیہ السلام تہٕ والسلامس، أمِس آیہِ أکِس جایہِ ماجہِ ہٕنٛز قبر۔ کیازِ یہِ مُصیبت تہِ اوس حضرت یوسف علیہ السلام تہٕ والسلامس آمُت۔ أمِس آیہِ أتھۍ منٛز ماجہِ ہٕنٛز قبر۔ حضرت یوسفن ترٛوو پنُن پان أتھۍ قبرِ پٮ۪ٹھ، دوریو ماجہِ ہٕنٛزِ قبرِ پٮ۪ٹھ۔ پکان چھُ یکلوس، أمۍ ترٛٲو پتھ کُن نظر۔ حضرت یکلوس چھُ ژھانڈان حضرت یوسف علیہ السلام تہٕ والسلامس، وا اسفا، وا اسفا، یوسفا صدا دِوانٕے۔ ییٚلہِ ژھانڈان چھُ، اتہِ چھُنہٕ حضرت یوسف علیہ السلام کِہیٖنۍ۔ یُتھُے یکلوس ووت اتھ، ییٚتٮ۪ن حضرت یوسف سٕنٛز ماجہِ ہٕنٛز قبر چھِ، اوٚتُے ووت یکلوس، مگر تھوٚد تُلُن امہِ قبرِ۔ حضرت یکلوسن تُل حضرت یوسف علیہ السلام تہٕ والسلام قبرِ پٮ۪ٹھ تھوٚد۔ تھپہِ پٮ۪ٹھ ترٛووُن حضرت یوسف علیہ السلام تہٕ والسلامس۔ ودان چھُ زار زار، بسویہِ آسمان کوٚرُن یہِ پنُن رویہِ مُبارک حضرت یوسف علیہ السلام تہٕ والسلامن۔ خدایَن ووٚن جبرائیلس، جبرائیل، اتھ شہرس ان سُہ قہر، تا روزِ قیامتس تام گژھن اَمِکۍ نِشان روزٕنۍ۔ أکِس پیغمبرس آیہِ تھپہِ پٮ۪ٹھ ترٛاونہٕ۔ یہِ مُصیبت اوس آمُت لۄکٹہِ حضرت یوسفس۔ اگرے تُہۍ ہیٚکِو ؤنِتھ، مگر ودان ودان چھُ یہِ وَنُن۔ چھِ لیکھان، تس ٲس لۄکٹِسٕے مومٕژ موج، تس ٲس لۄکٹِسٕے مومٕژ موج۔ تَمے وَتہِ بُتھِ آس دٮ۪دِ ہُنٛد مزارو۔ تَمے وَتہِ اَمے وَتہِ کِنۍ یَپٲرۍ پَکناوان ٲسۍ حضرت یوسف علیہ السلام تہِ ٲسۍ۔ حضرت یوسفس ٲس لۄکٹِسٕے مومٕژ موج، تس ٲس لۄکٹِسٕے تَمے وَتہِ بُتھِ آس دٮ۪دِ ہُنٛد مزارو، تَمے وَتہِ۔ یپٲرۍ پکناوان ٲسۍ، اَمے وَتہِ کِنۍ آو حضرت یوسفس ماجہِ ہٮ۪س۔ بوٗزتو، مےٚ چھِ پتہ تۄہہِ پیوٚوُ یاد، ییٚتٮ۪ن مےٚ واتُن چھُ تۄہہِ پیوٚوُ یاد۔ بوٗزتو، گۄڈٕ دِزِ مےٚ وننہٕ۔ حضرت یوسفس ٲس لۄکٹِسٕے مومٕژ موج، تس ٲس لۄکٹِسٕے مومٕژ موج۔ تَمے وَتہِ۔ مگر ییٚلہِ حضرت یوسف، بوٗزتو، تس ٲس لۄکٹِسٕے تَمے وَتہِ۔ بوٗزتو، تس ٲس لۄکٹِسٕے۔ تَمے وَتہِ۔ لۄکُٹ اوس حضرت یوسف علیہ السلام تہٕ والسلام۔ لۄکٹے مول موج راوُن چھُ واریاہ سخ۔ یُتھُے اَتھ قبرِ پٮ۪ٹھ ووت حضرت یوسف علیہ السلام تہٕ والسلام۔ بوٗزتو، تِمن دوزارن پیوٚو نا یاد، مےٚ کیٛاہ چھُ اَمہِ پتہٕ وَنُن، یِمن پیوٚو یاد۔ بوٗزتو، تس ٲس لۄکٹِسٕے تَمے وَتہِ۔ بیوٗٹھ حضرت یوسف علیہ السلام أتھۍ قبرِ پٮ۪ٹھ۔ پنٕنۍ مُصیٖبت ونان پننہِ دٮ۪دِ، میانہِ بایہِ، بوٗزتو، تس ٲس لۄکٕٹ سۄ کیٛاہ کوٚر حضرت یوسفن؟ پنٕنۍ مُصیٖبت ونان پننہِ ماجہِ، میٲنۍ موج، ژےٚ پتہٕ دیُتہم واریاہ، واریاہ مُصیٖبت أنِہم پننیو بایو۔ مگر یہِ سرِ مُبارک تھوٚو حضرت یوسفن أتھۍ قبرِ پٮ۪ٹھ۔ کیٛاہ کوٚر حضرت یوسف علیہ السلام؟ دوٚپُکھ، مرثی چھُس ژٹان، وقت ما چھُ۔ اوس شاد کنہِ، ؤنِو نا یہِ زار زار، کل دِتھ ودان۔ ہیٚکوا عبدالزہرا بوٗزِتھ؟ رس رس ونٮ۪س پنُن ماجہِ راے۔ رس رس ونٮ۪س پنُن ماجہِ اوس شاند کنہِ کل دِتھ ودان۔ رس رس ونٮ۪س پنُن ماجہِ۔ اوس شاند کنہِ کل دِتھ ودان۔ رس رس ونٮ۪س پنُن حضرت یعقوبس ٲس نا پتہ میون نیٚچوٗ چھُ زیُن؟ ٲس نہ حض پتہ؟ مگر جناب سکینہ سلام اللہ سلام پتہ میون بابہٕ گوٚو کربلا شہید۔ یا سۄ تہِ ونیٛا پتہٕ تٔمۍ ذوالجناح پٮ۪ٹھ دیُت، جناب سکینہ دیُت اَمہِ اوٗنٹہٕ پٮ۪ٹھ پان دٲرِتھ، گوس باب سٕنٛدِس بدنس پٮ۪ٹھ۔ ہُہ ووٚن پنٕنۍ مُصیٖبت پننہِ ماجہِ، میٲنۍ موج، ژےٚ پتہٕ کم مُصیٖبت کٔرے چٲنِس حضرت یوسفس۔ مگر خۄدایَن ووٚن جبرائیلس، سُہ اَن اَتھ شہرس قہر، قیامس تام گژھن نِشان روزٕنۍ۔ ہے، ییٚمہِ ساتہٕ جناب سکینہ، تُہۍ دیٖزیو انصاف، انصاف دیٖزِ۔ ییٚمہِ ساتہٕ جناب سکینہ سلام علیہن پنُن پان ووٗنٛٹہٕ پٮ۪ٹھ پنُن ترٛوو پان، کوٚت دورے؟ باب نِس بدنس پٮ۪ٹھ، آسمان کیازِ پیوٚو نہٕ؟ ہُمہِ ساتہٕ ووٚن خۄدایَن جبرائیلس، شہرس اَن قہر، قیامتس زن گژھن روزٕنۍ نِشان۔ مگر مےٚ آیہِ یاد یِہوٚے جناب سکینہ۔ تُہۍ دیٖزِ انصاف، ذٲکرن کِتھ پٲٹھۍ چھُ کلام ژوٚٹمُت، وداع دیُتمُت۔ آے خلقو دیوانہٕ۔ سوٗر بَنہِ، بہٕ وَنہٕ ہا سوٗر بَنہِ۔ بیٚیہِ وَنہٕ۔ جناب زینب یاد آیم خلقو دیوان۔ ییٚمہِ ساتہٕ جناب زینب بیمارِ کربلا سٕنٛدِ دۄکھ لد پانو دیوان۔ میٲنۍ جوٲنی تۄہہِ قۄربان، یِہوٚے گوٚو پَرُن۔ حضرت یوسف اتھ قٲفلس سۭتۍ، مگر اتھ قٲفلس سۭتۍ اوس امام زین العابدین علیہ السلام۔ کِتھ پٲٹھۍ ٲسۍ پکناوان؟ خدایا شفیع تہٕ وسیلہٕ چھُ امام زین العابدین علیہ السلام۔ یا اللہ، تمامن بیمارن کر شفایہِ عاجل عطا۔ یِمو بیمار دارو التماس دعا چھُ کوٚرمُت، یِمن توقع دعا چھُ۔ یتھ مجلس منٛز کانٛہہ مریض بیمار، خدایا، قسم چھُ امام حسین علیہ السلام تہٕ سارنٕے کر پننہِ دوا خانُک دوا۔ خدایا، صاحبِ زراعتن، صاحبِ تجارتن کر زراعتس برکت۔ شفیع تہٕ وسیلہٕ چھُ امام حسین علیہ السلام۔ اسہِ سارنٕے کر ییٚمے ؤریہِ 14 معصومن ہٕنٛز زیارت نصیب۔ عزادارانِ سید الشہداء۔ ذاکر خلقو، تیٚلہِ تُلو پننہِ پننہِ جایہِ نرِ، یاد کرو امام زین العابدین۔ خلقو دیوان۔ روان ییٚلہِ اَتھ قٲفلہٕ کوٚرُکھ، امام زین العابدین علیہ السلام تہٕ والسلام۔ بیمارِ کربلا سٕنٛدِ دۄکھ لد پانو دیوان۔ ییٚمہِ سٕنٛدِ باپتھ تُہۍ آمٕتۍ چھِو، امام زین العابدین شہادت، تٔمِس کِتھ پٲٹھۍ ٲسۍ زنجیٖر تہٕ زولان کٔرِتھ؟ دِ سوٗر امام حسین ناو بیٚیہِ۔ کِتھ پٲٹھۍ ٲسۍ پکناوان امام؟ بہٕ دِمہٕ نہٕ قسم تُہۍ ؤتھِو تھوٚد، پننہِ جایہِ کٔرۍ زِ حرکت، قسم دِمہٕ نہٕ بہٕ۔ ییٚمِس توفیق آسہِ، ییٚمِس شوق آسہِ، سُہ کرِ لیلہٕ امام زین العابدین علیہ السلام تہٕ والسلام۔ یا خلقو بیٚیہِ رس تہٕ ریسمان کٔرِتھ امام زین العابدین علیہ السلام۔ دِیِو زُو پنُن وندو۔ اما یہِ قٲفلہٕ کوٚت ووت؟ یہِ قٲفلہٕ ووت کربلا میدان۔ امام زین العابدین علیہ السلام تہٕ والسلام، أمِس سۭتۍ بیٚنہِ جناب زینب، امام حسینٕنۍ بیٚنہِ جناب زینب۔ یِم کوٚت وٲتۍ؟ پرٛٮ۪تھ یِمو بیٚنیو روٚٹ پننِس دردٕ دَنسَس قبر۔ مگر جناب زینب کوٚت گژھِ؟ سۄ گٔے امام حسینہِ قبرِ پٮ۪ٹھ۔ یا تَمہِ ساتہٕ کیُتھ حال ملکو تُل ہُے۔ اَتھ ییٚلہِ جناب زینب اَتھ بٲے سٕنٛزِ قبرِ پٮ۪ٹھ گٔے۔ آے ووت پھلکو نرِ تُلو جناب زینب ناو۔ ووت پھلکو۔ جناب زینب، یہِ زانہِ جناب زینب، جناب زینب سٕنٛدِ بٲے دادیو ووت پھلکو۔ یِمن کورِ مالٮ۪ن کیٛاہ وَنہٕ؟ یہِ زانہِ کورِ مولٕے کوٗل راوٕنۍ۔ آے جناب زینب سٕنٛدِ بٲے دادیو ووت پھلکو۔ یہِ پتھر پنُن گرٕ بار واتو، بس مےٚ ووٚن تٔمی پتہٕ۔ دِ حض امام حسین ناو سورُے۔ حضرت یوسفن ترٛوو نا پنُن پان۔ آے جناب زینب سٕنٛدۍ بٲے دٲدیو، تُہۍ چھِوا کورِ مالہِ عٲب کران؟ حال زن جناب زینب سُنٛد کِتھ پٲٹھۍ ٲس تنہا؟ وٲے پٮ۪ٹھ۔ امام حسینس ٲس ٹٲٹھ کوٗر تہِ جناب سکینہ۔ جناب سکینہ تہِ ٲس نا امام حسینس ٹٲٹھ کوٗر۔ بس۔ جناب زینب سٕنٛدِ بٲے دادیو ووت پھل کاوٕ۔ مگر ییٚلہِ تمام بیٖبہٕ گٔے پننٮ۪ن یِمن دردلن نِش، جناب سکینہ تہِ دورے امام حسینس بدنس پٮ۪ٹھ اوٚتتھ۔ واریاہ کٲلۍ گوٚو سا مُلاقات۔ آے خلقو، تیٚلہِ کون گوٚو آلمس تاج؟ کوٚت گٔے جناب سکینہ؟ آے تیٚلہِ کون گوٚو آلمس تاج؟ کورِ مالہِ انصاف دِزِ۔ ییٚلہِ جناب سکینہ سلام علیہ باب، بس، بس، بلاے لگے۔ پنُن گرٕ بار وَنے، جان پنُن وَنے، زُو کرے نثار کورِ مالہِ۔ ییٚلہِ جناب سکینہ بدنس نِش وٲژ، جناب زینبس چھُنہ شام گژھُن۔ کتھ کر تم بابو، خبر کتھ جایہِ مرے بابو۔ پتھر، بہٕ وَنہٕ یہِ اَکہِ لَٹہِ پانہٕ۔ تُہۍ بِہِو پتھر، اَکہِ لَٹہِ، بہٕ وَنے بیٚیہِ، تُہۍ بِہِو پتھر، بہٕ وَنہٕ۔ آ، تُہۍ بِہِو پتھر، بہٕ وَنہٕ، بِہِو تُہۍ پتھر۔ آ۔ اَکہِ لَٹہِ وَنہٕ بہٕ یہِ، اَکہِ لَٹہِ، یِہوٚے مِصرٕ وَنہٕ بہٕ اَکہِ لَٹہِ تہٕ بَس ذٲکرَس چھُس معٲفی منٛگان۔ بیٚیہِ وَنَے پَنُن گَرٕ، بیٚیہِ وَنہٕ۔ جنابِ سکینہ ییٚلہِ اَتھ بدنَس پٮ۪ٹھ بِہِتھ، کورِ چھِ آسان مٲلۍ سٕنٛز ماے زیادٕ۔ حال کَس وَنہِ ییٚلہِ بابسٕے آسہِ کینٛہہ، کوٗر کَس وَنہِ؟ مےٚ ہسا شام گژھُن چھُے بابو، خبر کتھ جایہِ وتہِ پٮ۪ٹھ مرے بابو۔